بہٕ وَنو تۄہہِ اکھ کتھا۔ کٔشیٖرِ منٛز چھِ أسۍ دعوت دِوان سٲری، سارنٕے چھےٚ پنٕنۍ پنٕنۍ آزٲدی۔ سٲری چھِ واز بوزان، سٲری لُکھ چھِ بوزان۔ اَسہِ چھِ احناف تہِ ناراض، بریلوی حضرات تہِ ناراض۔ کتھٕ پٮ۪ٹھ؟ ہے، یِم چھِ وہابی۔ بہٕ وَنہٕ، اہنہِ، یہِ وہابی کیٛاہ گوٚو؟ مےٚ نہ چھَنہٕ پتہ یہِ وہابی کیٛاہ گوٚو۔ اگر یہِ وہابی، وہابہٕ منٛز چھُ وہاب اللہ تعالیٰ، اللہ تعالیٰ چھُ وہاب، تیٚلہِ گوٚو ٹھیٖکٕے۔ حالانکہ بہٕ وَنو تۄہہِ، یِم زَن وٕنکیٚس اہل الحدیث چھِ، تِم ؤتھیا آسمان پٮ۪ٹھ، تِم کَتہِ آیہِ؟ ہے، کَتھ کٔرِو حظ، تِم آیہِ نا کٔشیٖرِ۔ یِم 10-15 لَچھ چھِ، تِم کَتہِ آیہِ؟ کِنہٕ تِم آیہِ ایران پٮ۪ٹھ یا فارسہٕ پٮ۪ٹھ؟ اہنہِ علماء احناف حضراتو، تُہۍ چھِو اَسہِ ناراض، بریلوی حضرات تہِ ناراض۔ یِم 10-15 لُکھ کَتہِ آیہِ؟ یِم تہِ ٲسۍ بریلوی۔ یِمنٕے پرٛژھِو، تُہۍ کیٛازِ بَنیو اہل الحدیث؟ گوٚو، مولوی صٲبس گژھِ نہٕ باسُن پنُن پان عقل مند، سُہ کرِ بیٚیِس مخالفت۔ پتہٕ کیٛاہ ٹینشن چھےٚ تٔمِس، میون واز ترِ نہٕ کٲنٛسہِ فِکرِ۔ أسۍ ترٛاوو، دِمو أسۍ علماہن آزٲدی، یُس بولہِ تہٕ بولہِ۔ سٲنۍ برادری بریلوی تہِ بولن، أسۍ تہِ بولو، احناف تہِ بولن۔ پتہٕ ترٛاوو فٲصلہٕ کمن پٮ۪ٹھ؟ عوامس۔ عوام کرِ پانے فٲصلہٕ کٔمِس کیٛاہ چھُ۔ اَسہِ چھُنہٕ زانٛہہ تہِ ووٚنمُت، "اے بابا، بچٲیِو، ہُہ گوٚو، یہِ گوٚو۔" أسۍ ترٛاوو عوامس پٮ۪ٹھ۔ مگر خدا سٕنٛدِ مدتہٕ سۭتۍ چھِ أسۍ دۄہ کھۄتہٕ دۄہ برونٛٹھٕے پکان۔ اکھ وقتا اوس، اکھ مسجدا ٲس، یِمے واژٕ 1500 مسجد۔ آخر یِم کتہِ آیہِ؟ بہٕ نہ چھُس نہٕ ونان بریلوی چھِ خۄداے دٔلیٖل کٲفِر، نعوذ باللہ، یا احناف۔ بہٕ چھُس ونان بہتریٖن، تُہۍ پٔرِو واز، أسۍ تہِ پرو واز۔ فٲصلہٕ ترٛاوو، یہِ عوام سمجھِ۔ گوٚو، اگر عوامس سٲنۍ کتھ فِکرِ تٔر، یِم 15 لچھ آیہِ تُہنٛدی منٛز۔ تَلہٕ حظ، اَمہِ منٛز نیٖتون اکھ واپس، کِہیٖنۍ گژھٮ۪و نہٕ۔ گژھیٛا واپس؟ اورٕکۍ چھِ یِوان، اورٕکۍ چھِ یِوان۔ حالانکہ یہِ چھَنہٕ، وۄنۍ وَنن مےٚ أتھۍ پٮ۪ٹھ، بہٕ چھُس سارنٕے معٲفی منٛگان۔ بہٕ چھُسو تُہُنٛد بوے، مگر تُہۍ کٔرِو کٲم، تُہۍ تہِ پٔرِو واز، أسۍ تہِ پَرو واز۔ فٲصلہٕ ترٛاوو عوامس پٮ۪ٹھ۔ یہِ چھُنہٕ حظ ٹھیٖک کَتھ؟ اللہ تعالیٰ سٕنٛدیو تعریٖفو سۭتۍ، تسٕنٛز وحدانیت، تھزر تہٕ بجر، تٔمۍ سٕنٛدۍ تعریٖف، تیٚلی چھُ شوٗب۔ مختصر الفاظن اندر تٔمۍ سٕنٛدِس شانہٕ تھٔدِس پیغمبرس حضرت محمد مصطفیٰ صلوات اللہ علیہ وعلیٰ اصحابہ اجمعین۔ مختصر کرٕ بہٕ ترٛےٚ کتھ، مگر تُہۍ بوٗزِو یِم ترٛےٚ کتھ۔ قرآنِ مجیٖد سۭتی کہِ کتھ چھِ انسانس سۄ آسان زیادٕ بہتر یۄس عام فہم کتھ آسہِ، سہل، بیٚیہِ آسہِ ژھوٚٹ۔ تی حظ؟ صحابہ کرام اوس، تِم ٲسۍ زمیٖندار، بیٚیہِ ٲسۍ تِم اُمی۔ تِمن اوس حضرت رسول اکرم صلی اللہ علیہ وسلم عام پٲٹھۍ سمجھاوان۔ تِمن ٲس کتھ یِوان سمجھ۔ مگر قرآنِ مجیٖد، اللہ تعالیٰ سٕنٛز کِتاب، یہِ کِتھ پٲٹھۍ آیہِ یِمن صحابن سمجھ؟ یہِ چھِ اللہ تعالیٰ سٕنٛز کیٛاہ حظ چھےٚ؟ مہربٲنی۔ اگر قرآنِ مجیٖدس منٛز انسان عربیس منٛز پتہٕ آسمان تہِ کھسہِ، تمام علوم پرِ، خدایس آسہِ نہٕ منظوٗر قرآن أمِس سمجھ یُن نہ یُن کِہیٖنۍ یِیَس نہٕ۔ تی حظ؟ ابو لہب اوس نا عربی؟ تٔمِس آوا قرآن سمجھ؟ ولید بن مغیرہ، ابو جہل، عقبہ بن ابی معیط، تِم تہِ ٲسۍ عربی زانان، مگر تِمن لوٚگ دِلس، لٔج تِمن مۄہر۔ وۄنۍ ییٚمِس اِنسانَس قرآن سمجھ یی، یہِ چھُنہٕ ضروٗری سُہ گژھِ آسُن عربیَس منٛز۔ کیٛاہ حض؟ تُہۍ کٔرِو کَتھ۔ یہِ چھُ توحیٖد، چھُ نوٗر۔ یہِ نوٗرٕچ کِرن أمِس دِلس پیٚیہِ، سُہ پٔرۍتن پتہٕ اخبار تہِ، أمِس یی توحیٖد سمجھ۔ ترٛےٚ کتھ کر ونو بہٕ تۄہہِ۔ تکلیٖف چھُ دۄیہِ قٕسمہٕ۔ اکھ گوٚو روحٲنی تکلیٖف، بیٛاکھ گوٚو مادی تکلیٖف، یعنی فزیکل ڈِزیٖز، زُکام، ژاس، سیٖنہٕ خراب۔ بیٛاکھ گٔے روحٲنی تکلیٖف۔ یِم زن مادی تکلیٖف چھِ، تِمن کرِ ڈاکٹر ٹھیٖک۔ وٕچھِ تپھ، تۭرٕ، زُکام، ژاس، کینسر، شُگر، بلڈ پریشر، اتھ کرِ کُس ٹھیٖک؟ ڈاکٹر۔ یِم زن روحٲنی تکلیٖف، تِمن چھُ روحٲنی علاج۔ أتھۍ منٛز چھُ اکھ روحٲنی تکلیٖف، اکھ نفاق۔ اتھ ما کرکھ ڈاکٹر کینٛہہ؟ ژٕ نِتن کانٛہہ ڈاکٹر، ڈاکٹر صٲب، یہِ حض چھُ مُنافِق، اتہِ ما چھُ کینٛہہ دوا؟ دپی ہتا وسہٕ دُکان پٮ۪ٹھ بۄن۔ مگر ڈاکٹر ونی ژےٚ ہیپوکریسی چھےٚ، مُنافِق چھُ۔ وۄنۍ زن آسہِ کانٛہہ کنجوٗس، نِن کٲنٛسہِ بٔڑِس ڈاکٹرس، بر رۄپیہِ 1000 فیٖس۔ ڈاکٹر صٲب، یہِ حض چھُ کنجوٗس۔ أسۍ ہے، مےٚ کَتھ ووٚن، یِم چھِ روحٲنی بٮ۪مارِ۔ اگر قرآن کھوٗلِو نا، کینسر، شُگر، بلڈ پریشر، اتھ کیٛاہ چھِ ونان، نٔزٕل، ژاس، زُکام، تپھ، تۭرٕ، قرآنِ مجیدس منٛز 30 سپارن کُنہِ جایہِ لیکھِتھ، یہِ چھُ دود۔ یہِ چھُنہٕ لیکھِتھ۔ قرآنِ مجیدس منٛز چھُ لیکھِتھ، فی قلوبہم مرض فزادہم اللہ مرضا۔ یا رسول اللہ، یِمن حض چھُ دِلس دود۔ نفاقس ووٚنُن مرض، بُزدلی ووٚنُن مرض، بُخلس ووٚنُن مرض، کُفرس ووٚنُن مرض۔ یِمن کرِ نہٕ دُنیاہُک۔ کیٛاہ حض؟ تُہۍ چھِو ییٚتہِ؟ وۄنۍ گژھِ مےٚ تہِ وَنُن، ہے، اکھ مولوی صٲب چھُنا، ییٚتہِ چھُوا؟ سُہ چھُ وَنان پیٚنٛتۍ پٲٹھۍ، وۄنۍ گژھِ مےٚ تہِ وَنُن، مےٚ تہِ گوٚو عادتھٕے۔ مگر تھٲیزیو کتھ غورٕ سان۔ بُزدلی تہٕ لالچ، یِم چھِنا روحٲنی بٮ۪مارِ؟ بُزدلی تہٕ لالچ تہٕ جُرت، یِم ترٛےٚ چیٖز چھِ گژھان توحیٖد سۭتۍ ٹھیٖک۔ بہتریٖن ڈوز دِمو بہٕ تۄہہِ۔ مےٚ چھُ تۄہہِ ثٲبِت کٔرِتھ دیُن، توحیٖد سۭتۍ کِتھ پٲٹھۍ ژَلہِ اِنسانَس بُزدِلی، سُہ کِتھ پٲٹھۍ بَنہِ جُرت مند، تٔمِس کِتھ پٲٹھۍ ژَلہِ بُزدِلی۔ یہِ چھُ مےٚ دیُن تۄہہِ ثٲبِت کٔرِتھ۔ پتہٕ یوٗتاہ ٹایم لگیو، بہٕ تہِ اوٚنوٕ سرینگرٕ پٮ۪ٹھ۔ مےٚ اوس پروگرام 4 بجہِ پٮ۪ٹھ۔ بہٕ لوٚگُس شام پٮ۪ٹھ، وۄنۍ لاگو بہٕ تۄہہِ تہِ۔ پتہٕ بجن 1 ییٚتہِ۔ رب العالمین کران بیان در سورہ انبیاء۔ در سورہ انبیاء۔ انبیاء چھُ جمع نبی۔ اکھ نبی گوٚو اکھ پیغمبر، انبیاء گٔے واریاہ پیغمبر۔ وٕچھ ترتیٖب کیٛاہ چھُ قرآن۔ کیٛازِ یہِ کتھ واتہِ گرٕ پتہٕ گرٕ۔ بہٕ ونو پتہٕ تٔتھۍ منٛز کتٮ۪تھ چھُ انسانس زورٕ ونُن، کتٮ۪تھ چھُ لوٚت ونُن۔ یہِ تہِ چھُ قرآنِ مجیدس اندر لیکھِتھ۔ یہِ چھُ در سورہ انبیاء۔ آیہ کریمہ چھُ گژھان یہِ شروع، کٔر مےٚ شروع 51۔ کٔژ حض؟ 51۔ رب العالمین ییٚلہِ پیغمبر ہُنٛد تذکرٕ کران چھُ، شروع چھُ کران یہِ حضرت ابراہیم سٕنٛدِ سۭتۍ۔ مےٚ کیٛاہ چھُ تۄہہِ سمجھاوُن؟ توحیٖد سۭتۍ چھِ ترٛٮ۪ن بٮ۪مارٮ۪ن، بُزدِلی، لالٕچ تہٕ بیٚیہِ جُرت۔ یِمے چیٖز چھِ ضروٗرت۔ ییٚمِس یہِ توحیٖد سیٖنس منٛز ووٚتھ، نہ آسہِ سُہ بُزدِل، نہ آسہِ لالچی، بیٚیہِ آسہِ سُہ جُرت مند۔ سُہ ڈلہِ نہٕ پننِس موقفس۔ مےٚ چھُنہ ہر کانٛہہ چیٖز قرآن سۭتۍ ثٲبت کرُن۔ تامَتھ تھاوو أسۍ تفسیٖر یوکُن، پننہِ جایہِ ٹھیٖک چھُ، تفسیٖر تہِ چھُ۔ ییٚلہِ ضروٗرت لگان تیٚلہِ کرو۔ رب العالمین کران بیان حضرت ابراہیم سُنٛد۔ رب العالمین چھُ ابراہیم سٕنٛز ذِکر کران آیت 51 پٮ۪ٹھٕ آیت 70 تام۔ آیت گوٚو 19 آیہِ کریٖمن اندر چھُ اللہ تعالیٰ بیان کران حضرت ابراہیم علیہ الصلوۃ والتسلیم۔ 19 آیہِ کریم۔ امہِ پتہٕ چھُ اللہ تعالیٰ گٹان گٹان یِوان پیغمبرن۔ کم کم، کم کم، کم کم، کم۔ مثلاً ابراہیم علیہ الصلوۃ والتسلیم چھِ 21، پتہٕ گٔے بیٚیِس پیغمبرس 16، پتہٕ 15، پتہٕ 13، پتہٕ 12، پتہٕ 11، پتہٕ 5، پتہٕ چھُ واتان ٲخری پیغمبر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ چھِ ترتیٖب قرآنٕچ؟ شروع چھُس کران حضرتی، اند کوٚت چھُس واتناوان؟ تۄہہِ چھو پتہ ٲخری آیے کریم کیٛاہ چھِ؟ اکٲے آیے کریم فرمووُن سٲنِس پیغمبر۔ باقی ابراہیمس 21 علیہ الصلوۃ والسلام، باقی بۄن بۄن 14، 15، 16۔ سُہ آیے کریمہ کیٛاہ چھُ؟ وما ارسلناک الا رحمۃ للعالمین۔ یِہے چھُ ٲخری پیغمبر سٕنٛز ذِکر۔ یہِ چھےٚ سارنٕے کھۄتہٕ لۄکٕٹ آیت، مگر سارنٕے کھۄتہٕ چھِ یہِ، اَسہِ حض سوٗزوٕ تُہۍ یا رسول اللہ عالمن خٲطرٕ رحمت۔ عالمس منٛز آو سورُے کائنات۔ اوٚتتھ تام چھُ پیغمبرُن سلسلہٕ گژھان منقطع۔ ییٚلہِ وۄنۍ رب العالمین تعارف چھُ کران گۄڈٕ حضرت ابراہیم سُنٛد، چھُ بڑٕ بوزُن لایق۔ مےٚ کیٛاہ ووٚنمو تۄہہِ، اَسہِ کیٛاہ چھُ وَنُن؟ توحیٖد چھُ ترٛٮ۪ن چیٖزن علاج کران، بُزدِلی، لالٕچ، بیٚیہِ بناوان جُرت مند۔ اگر یِم چیٖز ژےٚ منٛز چھی، ژےٚ چھُے تیٚلہِ توحیٖد فِکرِ۔ نتہٕ اگر أڑۍ گردن چھے، یُس یوکُن پھیرِ، توکُن پھِران، تیٚلہِ چھُے نہٕ دِلس منٛز توحیٖد ووٚتھمُت۔ بوز حض یا رسول اللہ صلی اللہ علیہ وسلم، وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ رُشْدَهُ مِنْ قَبْلُ وَكُنَّا بِهِ عَالِمِينَ۔ یا رسول اللہ، اسہِ حض کوٚر حضرت ابراہیمس لۄکچارسٕے ہدایت۔ اسہِ کوٚر ابراہیمس لۄکچارسٕے۔ پیغمبر کۭتۍ کٲلۍ چھِ یِوان پیغمبرس دِنہٕ؟ 40 ؤری گژھِ۔ اکثر چھُ آمُت یی۔ رب العالمین چھُ کران بیان، یا رسول اللہ، اسہِ حض دِژ ابراہیمس سمجھدٲری برونٛٹھٕے۔ ییٚلہِ انسان ماجہِ چھُ تولد سپدان، یہِ چھُ پتہٕ بڑان، ییٚلہِ 15، 16 وُہر واتہِ، أمِس وَنو یہِ ہسا گوٚو بالغ۔ بلوغیت گوٚو ییٚلہِ یہِ نکاحس لایق گژھِ، عام چھُ یی۔ مگر بلوغیت پتہٕ چھِ بیٛاکھ عمر، تتھ چھِ ونان سِنہِ رُشد۔ تٔمِس لڑکس ونو رشید۔ گوٚو، کُنہِ ساتہٕ آسہِ انسان بالغ، مگر رشید آسہِ نہٕ۔ کُنہِ ساتہٕ آسہِ رشید، بالغ آسہِ وُنہِ۔ یِہے حضرت ابراہیم۔ سُہ گوٚو بالغ گژھنہٕ برونٛٹھٕے کیٛاہ حض بنیو؟ رشید۔ ییٚتہِ چھُ آسان واریاہن ناو عبدالرشید۔ اگر اتھ پٮ۪ٹھ الف لام لگاوو، تیٚلہِ چھُنہٕ یہِ ناو ٹھیٖک۔ کیٛازِ رشید چھُنہٕ اللہ تعالیٰ سُنٛد اسماء پاک۔ تیٚلہِ چھُ أمِس رشیدس الف لام ژٹُن۔ أمِس چھُ لیکھُن عبد رشید، الف لام ورٲے۔ بہرحال، یہِ چھُ وۄنۍ واریاہ زیوٗٹھ تہٕ بہٕ وَژھٕ اَتھ منٛز۔ رب العالمین کران بیان، وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ إبراهيم رشده من قبل۔ یا رسول اللہ، اسہِ حض دیُتُے سِنہِ رُشد بلوغیت برونٛٹھٕے حضرت ابراہیم۔ بلوغیت، ییٚلہِ انسان بالغ گژھِ، 15 وُہُر، أمِس کرو خانٛدر یا ونوس بالغ۔ مگر رشید ونو تٔمِس بچس، ییٚمِس حقس تہٕ بٲطلس تگہِ فرق کرٕنۍ۔ 15 وُہرِس بچس تگیا حقس تہٕ بٲطلس فکرِ کرٕنۍ؟ اگر أمِس 15 وُہرسٕے حقس تہٕ بٲطلس فرق تٔج کرٕنۍ، أمِس ونو، کیٛاہ حض ونوس؟ رشید۔ یا اگر أمِس اَپزِس تہٕ پٔزِس لوٚگ پتہ، اَپُز کیٛاہ گوٚو، پوٚز کیٛاہ گوٚو، أمِس ونو رشید۔ یا دِموس مال، اَتھ تگٮ۪س تجارت کرُن، أمِس ونو۔ گوٚو، گۄڈٕ چھُ انسان بالغ سپدان، بالغ پتہٕ چھُ تراوان یہِ کھۄر سِنہِ رشید۔ وۄنۍ چھُ مختلف بچن گۄڈٕ بلوغیت یِوان، ادٕ یِوان سِنہِ رُشد۔ کٲنٛسہِ چھُ یِوان سِنہِ رُشد برونٛٹھٕے۔ سُہ چھُ لۄکچارسٕے تِم کلام کران یِم زن سٮ۪ٹھاہ قۭمتی چھِ آسان۔ رب العالمین کران بیان، وَكُنَّا بِهِ عَالِمِينَ۔ اے میانہِ پیغمبر، أسۍ حض زانون حضرت ابراہیم۔ مگر سوال چھُ، رۄبا، ژٕ زانکھ سٲرسٕے عالمس۔ یہِ کیٛاہ چھُ اتنس چانیو مطلب، أسۍ حض زانون ابراہیم؟ سٲری پیغمبرے زانن، اسہِ چھِ زانان۔ بیٚیہِ کوٚر اللہ تعالیٰ ہن بصیغۂ جمع، وَكُنَّا بِهِ عَالِمِينَ، أسۍ ٲسۍ زانان ابراہیمس مُتعلق۔ اللہ تعالیٰ چھُنا ہر کٲنٛسہِ بندس مُتعلق زانان، مگر ییٚتٮ۪تھ چھُ خاص بیٚیہِ، اسہِ کیٛازِ دیُت ابراہیمس بلوغیت برونٛٹھٕے رشد، یہِ ٲس اسہِ پتہ۔ یہِ اوس شخصٕے تیُتھُے۔ وۄنۍ چھُ وٕچھُن بُتھِ، ییٚمہِ ساتہٕ حضرت ابراہیم علیہ الصلوۃ والتسلیم یتھ دُنیاہس آے، بُت پرستی اوس نال وولمُت۔ بوٚڑ چیٖز چھُ، أمِس اوس مول تہِ بوٚڑ برہمن، پۄتلٮ۪ن ہُنٛد زیُٹھ۔ دپان چھِنا کٲشِر پٲٹھۍ، کنڈِ منٛز نیرُن، اتہِ گوٚو یی۔ ییٚلہِ وۄنۍ أمِس رشید اللہ تعالیٰ ہن رُشد کوٚر عطا، أمۍ لوگ لۄکچار پٮ۪ٹھَے سونٛچُن، ٲخری دُنیا آو کتہِ، یتھ بنہِ کیٛاہ؟ أمۍ لوگ ابراہیم، أمِس چھُنا رُشد دیُتمُت اللہ تعالیٰ ہن گۄڈَے۔ یہِ سورہ انبیاء۔ یہِ حض اوس اکہِ دۄہ، أمۍ ووٚن گۄڈٕ ووٚنُن پننِس مٲلِس، بیٚیہِ کٔرِن سٲری جمع۔ تُہۍ بوٗزِو، ابراہیم چھُ اکوے سپاہ۔ سٲرٕے میجارٹی کتھ پٮ۪ٹھ چھےٚ؟ بُت پرستی۔ وۄنۍ چھےٚ أمِس کتھ کرٕنۍ کھوٗژۍ کھوٗژۍ کِنہٕ کتھ چھےٚ أمِس کرٕنۍ بڑِ؟ کھوٗژۍ کھوٗژی۔ کیازِ تقاضہٕ چھُ یی۔ رب الکریم فرماوان، إِذْ قَالَ لِأَبِيهِ وَقَوْمِهِ مَا هَٰذِهِ التَّمَاثِيلُ۔ میانہِ بابا، ہے لوٗکو، تُہۍ کیٛاہ چھِو کران؟ مگر مےٚ حض تۄہہِ نِش اکھ کتھا سمجھی۔ کیٛاہ گٔے؟ عقل۔ اگر کٲنٛسہِ ونو، "ہیو مشرکا"، تٔمِس گژھِ یہِ مشکل۔ اگر دپوس، "یہِ کٲم چھےٚ شرک"، اگر کٲنٛسہِ ونو، "ہتو بدعتیا"، أمِس گژھِ، دپوس، "یہِ کٲم چھےٚ بدعت"، یِہوٚے گٔے حکمت۔ یہِ لوٚگ مٲلِس مُقابل، بیٚیہِ نِنہِ سورُے قوم۔ وُنہِ ما چھُ یہِ بوٚڑ؟ یہِ چھُ وُنہِ لۄکٹُے، مگر رُشد اوسُس رۄبن، کتھ ٲسٕس تگان سمجھ۔ مَا هَٰذِهِ التَّمَاثِيلُ۔ مےٚ ہا گوٚژھ ببا ونُن، بیٚیہِ ؤنۍتو لُکا، یہِ موٗرتی کیٛاہ چھےٚ؟ نہ ووٚنُکھ یہِ چھُ گۄناہ، نہ ووٚنُکھ تُہۍ چھِو غلط کران۔ ادٕ ما کٔلیٖل ڈوٚل لاگُن۔ بابا، اے لُکو، مےٚ ؤنۍ تو، یِم موٗرتی کیٛاہ چھِ؟ یِم کیٛاہ کران؟ ہُمن ما کھسہِ غصہٕ؟ یِمن چھُنہ جواب ونُن۔ مگر وٕچھِو کیٛاہ چھُ قرآن۔ مگر سۭتۍ ووٚننکھ، التی انتم لہا عاکفون۔ تُہۍ چھِو دۄہس راتس آسان أتی۔ اتہِ چھُ آمُت لفظ عاکفون۔ عکوف چھُ ونان اعتکافس۔ اسلام برونٛٹھ تہِ اوس مکس منٛز مشرکن اعتکاف۔ تِم ٲسۍ مندرن منٛز اعتکاف کران۔ یِم تہِ ٲسۍ یہِ اعتکاف کران مندرن منٛز، أمۍ ؤنِکھ زٕ چیٖز۔ مےٚ ؤنۍ تو، یِم موٗرتی کیٛاہ چھِ، بیٚیہِ کیٛاہ چھِو تُہۍ اَتہِ، کیٛاہ حظ، اعتکاف کران؟ مگر رسول خدایو پھیُر یہِ اعتکاف کوکُن؟ کوکُن پھیُرُن؟ کتہِ چھِ واز بوزان؟ اللہ تعالیٰ ہس کُن۔ چھِنہ رمضان کٮ۪ن 10 دۄہن ژادر ولان تھاوان تٔمِس اعتکاف وٲلِس۔ مگر اتھ چھُنہٕ، قومس چھُنہ جواب دیُن۔ أمۍ پرُژھ بچن سوال، مےٚ حظ اوس سمجھ، یہِ موٗرتی کیٛاہ چھِ، بیٚیہِ آو نہٕ مےٚ سمجھا تُہۍ یہِ اعتکاف کیٛاہ چھُ۔ مگر امہِ منٛز وٕچھِو کتھ کیٛاہ چھِ مُدٕ۔ وٕچھ کیٛاہ چھُ قرآن۔ اگر کٲنٛسہِ ونکھ بدعت کرن وٲلِس، ہے، اتھ بدعتس کیٛاہ دٔلیٖل؟ دپہِ ہے، مےٚ چھَنہٕ پانہٕ تہِ پتہ۔ لُکھ تہِ کران، بہٕ تہِ کران۔ تی ونہِ حظ۔ اگر حظ کٲنٛسہِ اہلِ حقس پرٛژھکھ، ہے، ژٕ کیٛاہ کران؟ ہے، چھُنہ حدیث۔ سُہ ونی فوراً آیت یا۔ قومس چھُ جواب دیُن۔ أمِس ووٚتھ مول تہِ تہٕ پنُن قوم تہِ۔ قالوا وجدنا آباءنا لها عابدين۔ گوٚبریا، اَسہِ نہ چھَنہٕ پانس تہِ پتہ یہِ موٗرتی کیٛاہ چھِ، نہ چھِ پتہ أسۍ کیٛازِ چھِ۔ لاجواب کوٚرُن۔ قرآن بوزُن۔ اَسہِ آو یہِ بٕڈِ بب عبادت کران۔ وۄنۍ وَنو بہٕ تٔتی، أتی آیہِ اَسہِ کَتھ جُرت مندی۔ ییٚلہِ اَسہِ کُنہِ جایہِ باسہِ مُخٲلِف نفر چھِ، أسۍ ما کرو زبان تیز؟ اَسہِ چھُ کرُن۔ مگر قرآنِ مجیٖد چھُ کران بیان الگ الگ۔ تُہۍ کتٮ۪تھ کٔرِو زبان تیز، کتٮ۪تھ کٔرِو۔ اکثر چھِ أسۍ وَنان، مولوی صٲب، واز حظ پٔرۍزِ مُدرُے، یہِ نہٕ حظ ٹیوٚٹھ پَران۔ اَسہِ چھُ آسان بِچارٕ، أسۍ چھِ کَمٕے، اَسہِ دَپان، ہے، یِم چھِ کۭژاہ نفرٕے تہٕ، مگر سٲنۍ کَتھ آسہِ کَنہِ ہِنٛز کھۄتہٕ مضبوٗط، تَتھ آسہِ سند برابر کِتابہِ ہِنٛز یا رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ قومس پرٛژھ، قالوا وجدنا آباءنا لها عابدين۔ گوٚبریا، پوٚزے بوزکھ، اَسہِ نہ چھَنہٕ پانس تہِ پتہ۔ بس بٕڈِ بابا ٲسۍ کران۔ وۄنۍ کیٛاہ چھُ ابراہیمس کرُن؟ درٛاو أمِس جُرت۔ چھےٚ کتھ بڑٕ مٔدٕر۔ کِتھ پٲٹھۍ چھِ کتھ؟ اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان، کتھ ؤنِو سا نرم۔ ییٚمہِ ساتن فرعونن بغاوت کٔر، اوٚنُن حضرت موسیٰ ناد دِنہٕ۔ فرمونس، اذهب إلى فرعون إنه طغى۔ اے موسیٰ، پنُن برادر تُلُن سۭتۍ، فوراً گٔژھِو فرعونس۔ فرعون چھُ اکھ بوٚڑ بارٕ سُپر طاقت۔ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ آثارِ قدیمہ، نون صرف فرعون سُنٛد آثارِ قدیمہ۔ یۄس لیٹسٹ ٹیکنالوجی چھےٚ نا وٕنکیٚس، وٕنکیٚس کۭژاہ ترقی چھِ۔ یُس پیرامِڈ فرعونن بنوومُت چھُ، تتھ چھِ 50 لچھ کنہِ وٕنکیٚس تہِ۔ تُہۍ ہیٚکِو گوٗگلس پٮ۪ٹھ وٕچھِتھ۔ أکِس کنہِ چھُ کِلوٗ 50,000 کِلوٗ۔ اوے فرموو، وفرعون ذی الاوتاد۔ وٕنکیٚس چھِ ساینٹسٹ مس کران وٕنکیٚس۔ ہے، أمۍ کِتھ پٲٹھۍ واتنٲو 50,000 کِلوٗ کٔنۍ کوٚتتھ؟ 650 فُٹن ہیوٚر۔ دپان، ہے، أسۍ ہسا انہو یِژھٕے کٔنۍ، مگر اسہِ چھُنہٕ کرینٕے وٕنکیٚس یۄس اسہِ 50,000 کٔنۍ تُلہِ ہے۔ مس چھِ کران وٕنکیٚنٕکۍ آرکیالجسٹ وٕنکیٚس۔ وۄنۍ چھِ ونان انگریز، یہِ ہسا چھُ بنومُت ایلینو، انسانو چھُنہٕ یہِ بنومُت، یِہوٚے فرعون۔ فرموونس، اذهب إلى فرعون إنه طغى۔ فوراً تُلُن پنُن برادر سۭتۍ، أمِس نِش گژھ۔ مگر کِتھ پٲٹھۍ گژھکھ؟ یہِ نہٕ وَن ژٕ گۄڈَے یورَے بیٚمِس تٔمِس ہا لاگَکھ یورَے نالَس تھَپھ تہٕ تیٚلہِ چھُے مُشکِل۔ تُلُن برادر سۭتۍ، ییٚلہِ تور واتَکھ، قولا له قولا لينا لعله يتذكر أو يخشى۔ ییٚلہِ تور واتَکھ، أمِس ظٲلمَس نِش کٔرۍ زِ کَتھ، قولا لینا، نرم کَتھ کٔرۍ زِ، نَتہٕ وَتھِ فساد۔ گوٚو، اللہ تعالیٰ ہن کوٚر پانے فٲصلہٕ، اورٕ چھُ یہِ دُشمنِ خۄدا، مگر کَتھ چھےٚ کَرٕنۍ۔ لہذا اَمہِ منٛز درٛاو، ہے بابا، واز پٔرِو سا میوٗٹھ۔ وٕچھِو سا، حضرت موسیٰ ہس کوٚر اللہ تعالیٰ ہن حُکم، ژٕ وَن پوٚز، مگر وَن کَمہِ ساتہٕ؟ نرمی سان۔ اَمہِ نرمی سۭتۍ چھِ زٕ فٲیدٕ۔ لعله يتذكر أو يخشى۔ یا تہٕ ما گژھِ أمِس نصیحت اَمہِ نرم وازٕ سۭتۍ، نتہٕ ما گژھِ خوفِ خۄدا پٲدٕ۔ وۄنۍ کیٛاہ چھےٚ؟ چھےٚ نا نرمی؟ مگر حضرت ابراہیم چھُ تیُتھ ٹیوٚٹھ واز ونان، ییٚمہِ سۭتۍ یہِ کلہٕ کھابرِ وۄتھان۔ چھُنہ قرآن؟ ییٚلہِ أمۍ ووٚن، ہے، مےٚ ؤنۍ تو بابا، یہِ مূর্তি کیٛاہ چھےٚ؟ یہِ اعتکاف کیٛاہ چھُ؟ دوٚپُس، ہے گوٚبریا، اَسہِ نا پانس پتہ۔ اَسہِ ہا وٕچھ بٕڈِ بب کران بس یِہوٚے۔ ابراہیم چھُ لۄکُٹ، اَکوے نفر، طاقت تہِ یِمنٕے اَتھِ، فوج تہِ، دولت تہِ، ہسا یہِ طاقت تہِ، یہِ ووت یِمن اَتی، کُنُے نفر۔ وٕچھ کیٛاہ ووٚن؟ لقد كنتم أنتم وآباؤكم في ضلال مبين۔ ہیو، بوٗزِو یوکُن، تۄہہِ تہِ وَتھ رٲومٕژ، تُہنٛدٮ۪ن بٕڈِ ببن تہِ وَتھ رٲومٕژ۔ أمۍ پوٚر ٹیوٚٹھ واز۔ اَکوے نفر۔ بیٛاکھ مُصیٖبت چھُس، مول تہِ چھُس أتھۍ سۭتۍ۔ گوٚو، اَمہِ منٛز درٛاو اکھ فٲیدٕ یُس مےٚ وَنیو، ییٚمِس توحیٖد سَنہِ، سُہ چھُنہٕ بُزدِل بنان۔ ابراہیمن دیُت ثٲبِت کٔرِتھ۔ اَکوے نفر ٲسِتھ پوٚر یِمن ٹیوٚٹھ ٹیوٚٹھ واز۔ بیٚیہِ ما اگر یہِ ما چھِ لۄکٕٹ کتھا، ہے، تۄہہِ چھو وَتھ رٲومٕژ تُہنٛدٮ۪ن بٕڈِ ببن تہِ۔ ہسا یِمن کوٗتاہ غصہٕ کھسہِ؟ بوٗزِو بیٚیہِ۔ لقد كنتم أنتم وآباؤكم في ضلال مبين۔ تۄہہِ تہِ وَتھ رٲومٕژ، تُہنٛدٮ۪ن کیٛاہ حض؟ بٕڈِ ببن تہِ وَتھ رٲومٕژ۔ یہِ گوٚو جُرم۔ یہِ گوٚو، أمِس ما اوس کٕہٕنۍ سۭتۍ؟ لہذا کتھ گژھِ ونٕنۍ۔ مےٚ بہٕ ونو تۄہہِ اکھ کتھا، کٔشیٖرِ منٛز چھِ أسۍ دعوت دِوان سٲری، سارنٕے چھےٚ پنٕنۍ پنٕنۍ آزٲدی، سٲری چھِ واز بوزان، سٲری لُکھ چھِ بوزان۔ اَسہِ چھِ احناف تہِ ناراض، بریلوی حضرات تہِ ناراض۔ کتھٕ پٮ۪ٹھ؟ ہے، یِم چھِ وہابی۔ بہٕ وَنہٕ، اَہَن، یہِ وہابی کیٛاہ گوٚو؟ مےٚ نہ چھَنہٕ پتہ یہِ وہابی کیٛاہ گوٚو۔ اگر یہِ وہابی، وہابہٕ منٛز چھُ وہاب اللہ تعالیٰ، اللہ تعالیٰ چھُ وہاب، تیٚلہِ گوٚو ٹھیٖکٕے۔ حالانکہ بہٕ وَنو تۄہہِ، یِم زَن وٕنکیٚس اہل الحدیث چھِ، تِم ؤتھیا آسمان پٮ۪ٹھ، تِم کَتہِ آیہِ؟ ہے، کَتھ کٔرِو حض؟ تِم آیہِ نا کٔشیٖرِ۔ یِم 10-15 لَچھ چھِ، تِم کَتہِ آیہِ؟ کِنہٕ تِم آیہِ ایران پٮ۪ٹھ یا فارسہٕ پٮ۪ٹھ؟ اہن علماء احناف حضرات، تُہۍ چھِو اَسہِ ناراض، بریلوی حضرات چھِ ناراض۔ یِم 10-15 لُکھ کَتہِ آیہِ؟ یِم آیہِ، یِم تہِ ٲسۍ بریلوی۔ یِمنٕے پرٛژھ، تُہۍ کیٛازِ بنیو اہل الحدیث؟ گوٚو، مولوی صٲبس گژھِ نہٕ باسُن پنُن پان عقل مند، سُہ کرِ بیٚیِس مخالفت۔ پتہٕ کیٛاہ چھِ تٔمِس ونان، میون واز ترِ نہٕ کٲنٛسہِ فکرِ۔ أسۍ ترٛاوو، دِمو أسۍ علماہن آزٲدی، یُس بولہِ تہٕ بولہِ۔ سٲنۍ برادری بریلوی تہِ بولن، أسۍ تہِ بولو، احناف تہِ بولن۔ پتہٕ ترٛاوو فٲصلہٕ کمن پٮ۪ٹھ؟ عوامس۔ عوام کرِ پانے فٲصلہٕ کٔمِس کیٛاہ چھُ۔ اَسہِ چھُنہٕ زانٛہہ تہِ ووٚنمُت، "ہے بابا، بچٲیِو، ہُہ گوٚو، یہِ گوٚو۔" أسۍ ترٛاوو عوامس پٮ۪ٹھ۔ مگر خدا سٕنٛدِ مدتہٕ سۭتۍ چھِ أسۍ دۄہ کھۄتہٕ دۄہ برونٛٹھٕے پکان۔ اکھ وقتا اوس، اکھ مسجدا ٲس، یِمے واژٕ 1500 مسجد۔ آخر یِم کتہِ آیہِ؟ بہٕ نہ چھُس نہٕ ونان بریلوی چھُ خداے دٔلیٖل کٲفِر، نعوذ باللہ، یا احناف۔ بہٕ چھُس ونان بہتریٖن، تُہۍ پٔرِو واز، أسۍ تہِ پرو واز۔ فٲصلہٕ ترٛاوو، یہِ عوام سمجھِ۔ گوٚو، اگر عوامس سٲنۍ کتھ فکرِ تٔر، یِم 15 لچھ آیہِ تُہنٛدی منٛز۔ تلہٕ حض، اَمہِ منٛز نیٖتون اکھ واپس، کِہیٖنۍ گژھٮ۪و نہٕ۔ گژھیٛا واپس؟ اورٕکۍ چھِ یِوان، اورٕکۍ چھِ یِوان۔ حالانکہ یہِ چھَنہٕ، وۄنۍ وَنن مےٚ أتھۍ پٮ۪ٹھ، بہٕ چھُس سارنٕے معٲفی منٛگان۔ بہٕ چھُسو تُہُنٛد بوے، مگر تُہۍ کٔرِو کٲم، تُہۍ تہِ پٔرِو واز، أسۍ تہِ پَرو واز۔ فٲصلہٕ ترٛاوو عوامس پٮ۪ٹھ۔ یہِ چھُنہٕ حض ٹھیٖک کَتھ؟ اَمہِ پتہٕ رب العالمین فرماوان، مگر یُس یہِ اَتٮ۪ن مجموعہ اوس، یِمو نی أمِس ابراہیم ہٕنٛز کَتھ، دوٚپُن، ہتا شُرۍ کتھا کران، خبر کیٛاہ ووٚنُن۔ ییٚلہِ ووٚنُکھ، ہے، تۄہہِ آسیو وَتھ رٲومٕژ، بیٚیہِ چھو تُہنٛدٮ۪ن، یہِ کوتاہ ایٹم بم ترٛوو وۄنۍ؟ سورُے دُنیا چھُ أمِس اَتٮ۪تھ بُتھِ، مگر یہِ چھُ اکھ نفر۔ یہِ برکت کَمِچ چھِ أمِس؟ توحیٖد۔ گوٚو، اکھ کتھ گٔے ثٲبت۔ یہِ چھُنہٕ ژھایہِ تھاوان، یہِ چھُ وَنان کَتھ۔ پتہٕ مہ ٲسِن أمِس کٕہٕنۍ۔ مگر بہٕ وَنو، قرآنِ مجیٖد چھُ اللہ تعالیٰ، یہِ دوٚپ، ہے بابا، یہِ چھُ شُر وَنان خبر کیٛاہ۔ أمۍ کٔر سانٮ۪ن بٕڈِ ببن، یہِ نہ آسہِ نہٕ، یہِ آسہِ کران مذاق۔ یہِ کٔر خۄدایَن مہربٲنی۔ رۄب فرماوان، گوش تھاو یا رسول اللہ، یِمو کیٛاہ ووٚن سورٕ؟ قالوا أجئتنا بالحق أم أنت من اللاعبين۔ ابراہیم، ژٕ چھُکھا یہِ مذاق کران؟ نابلہ چھِ۔ گوٚو یِمو نیوٗ نہٕ یہِ، یہِ چھُ قرآن۔ ژٕ چھُکھا یہِ مذاق کران کِنہٕ ژٕ چھُکھ دِلہٕ سۭتۍ وَنان؟ اَتھ دیُت نہٕ اللہ تعالیٰ ہن جواب۔ بہٕ چھُسا یہِ دِلہٕ وَنان کِنہٕ رۄبَن دیُت نہٕ اَتھ جواب؟ دوٚپ، وۄنۍ بوٗزِو میون واز اَصلی۔ مےٚ پرٛژھو تۄہہِ سوال، تۄہہِ درٛاو نہٕ جواب کینٛہہ۔ وٕچھِو سا میون جواب۔ یُس یہِ سورُے تُہُنٛد ڈیکرم چھُنا، بہٕ ہا وَنو تۄہہِ اصلی رۄب کُس چھُ۔ ربكم رب السماوات والأرض۔ اصلی رۄب ہا چھُ ییٚمۍ زَن زٔمیٖن آسمان۔ تُہۍ پرٛژھو یِمو کوٚرا زٔمیٖن آسمان پٲدٕ؟ الذي فطرهن۔ وٕچھ کِتھ پٲٹھۍ کٔرٕن دعوت پیش۔ وأنا على ذلكم من الشاهدين۔ گۄڈٕنیُک چھُس بہٕ گوٲہی دِوان تٔمِس رب العالمیٖنَس پٮ۪ٹھ۔ گوٚو، أمۍ کوٚر تبلیٖغ، أمۍ کوٚر توحیٖد بیان۔ تو یۄس ہُمو کَتھ ؤنۍ نا، تۄہہِ چھو بٕڈِ بابن تہِ وَتھ رٲومٕژ، تۄہہِ تہِ۔ ہُمو کیٛاہ ؤنِو اَتھ؟ شُرۍ کَتھا وَنان۔ بارٕ بوٗزیو واز۔ گوٚو اوٚتامَتھ، مےٚ چھُنہٕ وۄنۍ وَنُن۔ مےٚ کیٛاہ ووٚن تۄہہِ گۄڈٕنیتھٕے؟ کٔژ چیٖز چھِ اِنسانَس؟ اَکھ کوٚرا مےٚ ثٲبِت؟ کیٛاہ کوٚر مےٚ ثٲبِت؟ کِتھ پٲٹھۍ گوٚو جُرأت؟ کیٛاہ ووٚننکھ؟ دوٚپُن، ہے، تۄہہِ تہِ ڈٔلۍمٕتۍ، یوٗت اوس طاقت، ییٖژ ٲس آرمی، ییٖژ ٲس حکوٗمت۔ مگر تِمو تہِ دیُتُس پتہٕ سزا۔ گوٚو، توحیٖد وٲلِس چھُ روزُن اتھ پٮ۪ٹھ تہِ تیار۔ أمِس ترٛاوَن نہٕ پوشہٕ مالہٕ کینٛہہ، أمِس چھُ پتہٕ تہِ روزُن۔ وۄنۍ پرٛژھو بہٕ تۄہہِ، اگر کٲنٛسہِ آسہِ قتل کرُن، سُہ کرِ اعلان، مےٚ چھُ قتل کرُن؟ ہے، تیٚلہِ ہے چھُ سُہ بیقل۔ اگر کٲنٛسہِ آسہِ کانٛہہ قتل کرُن، یہِ کرِ ژھۄپہٕ، کرِ سٲزِش، کانٛہہ کرِ۔ یُس اعلان کرِ، بہٕ کرن فلٲنۍ قتل، اگر سُہ بیٚیہِ کرِ قتل، کھسہِ کٔمِس؟ ییٚمۍ یہِ۔ مگر وٕچھِو قرآن، مےٚ چھِ کتھ سمجھاوٕنۍ۔ دوٚیِم جُرأت۔ یِمو نِیے شُرۍ کتھا، قرآن گژھِ نا سمجھُن۔ دوٚیِم کتھ ؤننکھ، تالله وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ وٕچھ کیٛاہ گوٚو جُرأت۔ قسم چھُم خۄدا سُنٛد، یِم تُہۍ یِم معبوٗد چھِنا تُہنٛدۍ، یِمن کرو کانٛہہ نتہٕ کانٛہہ وٲرۍدات۔ وُنہِ چھُ کرنَے۔ یہِ چھا عقل مندی کِنہٕ یہِ چھِ مےٚ باسان کمزوری؟ کتھ کٔرِو حض۔ باسان چھُ یہِ نا چھُنہٕ ونُن، اگر کینٛہہ کرُن چھُ لۄتہِ پٲٹھۍ۔ نہ، وٕچھِو۔ وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ کانٛہہ نتہٕ کانٛہہ وٲرۍدات کرو یِمن تُہنٛدٮ۪ن معبوٗدن۔ یہِ چھا جُرتٕے کِنہٕ یہِ چھِ بُزدِلی؟ کیٛاہ گوٚو جُرت؟ سُہ وَنی سیوٚد، بابا، بہٕ کَرَے نہٕ کمپرومایز۔ یہِ گوٚو جُرت۔ مگر ییٚلہِ وۄنۍ تُہۍ مولوی صٲبَن واز بوٗزِو، کھٔسِو ممبرَن پٮ۪ٹھ، تُلِو لورِ، تہٕ دِیِو عوامَس چوب، تۄہہِ تہِ پٮ۪نو چوب۔ سُہ وَنان بہٕ حکمت۔ 40 ؤری گٔے مےٚ واز پَران۔ 7 ؤرین پوٚر مےٚ مدیٖنہ طیبس منٛز۔ عربیس منٛز کٔر مےٚ رۄبہٕ سٕنٛدِ فضلہٕ مہارت حٲصِل، محنت کٔرٕم۔ 40 ؤری گٔے مےٚ واز پران، مگر مےٚ چھُنہٕ کُنہِ جایہِ گٕٹہٕ گٲج گٔمٕژ۔ خۄدا رٔچھِن تَمہِ۔ مےٚ چھِ پتہ حق کیٛاہ چھُ۔ وۄنۍ اگر کانٛہہ انسان مخالفت، ٹھیٖک چھُ، کر سا مخالفت، ژےٚ چھے آزٲدی۔ أسۍ ترٛاوو فٲصلہٕ کمن پٮ۪ٹھ؟ عوام یہِ فٲصلہٕ کرِ تہِ تی۔ امہِ پتہٕ کران بیان، اگر وۄنۍ ابراہیم علیہ الصلوۃ والسلام یِمن بیان کوٚر، بہٕ کرو وٲرۍدات یِمن، اگر وۄنۍ بیٛاکھ کرِ، کھسہِ کٔمِس؟ یہِ چیٖز، یہِ کتھ پٮ۪ٹھ کوٚر ابراہیم تیار؟ یہِ وننس پٮ۪ٹھ۔ توحید۔ یہِ گوٚو نا واز، یہِ گٔے کتھ، یہِ گٔے سمجھاوُن، وسُن کتھ۔ بیٚیہِ گژھِ مربوٗط کلام آسُن۔ اورٕ یورٕ گژھِ نہٕ پھیرُن۔ بہرحال، حضرت ابراہیمن کوٚر، سُہ چھُ تۄہہِ بوٗزمُت۔ أمۍ کٔرۍ یِمن ریزٕ ریزٕ پتہٕ، یہِ چھُنہٕ مےٚ بوزُن کینٛہہ۔ وۄنۍ چھُ مےٚ تۄہہِ ثٲبِت کٔرِتھ دیُن لالٕچ تہٕ بُزدِلی۔ مےٚ کوٚر حض ثٲبِت جُرأت۔ کٕہٕنۍ اوس نہٕ أمِس سۭتۍ۔ بیٚیہِ ؤنِکھ سۄ کتھ۔ یی چھُ، مگر اَسہِ چھُنہٕ وۄنۍ خۄدا دِنۍ نجات۔ وٕچھِو حض، اہلِ حدیثن چھِ سٲری ناراض۔ ہے، تُہۍ چھِو وٲبۍ، تُہۍ چھِو وَنان، اَنا اَسہِ کیٛاہ کوٚر یار؟ تُہۍ تہِ پٔرۍتو واز، أسۍ تہِ پَرو واز۔ عوامس ترٛےٚ پٮ۪ٹھ تھاوو مسلہٕ۔ تِم یہِ سمجھن تی۔ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والتسلیم فرعونس نِش گوٚو، فرمونس، ہے موسیٰ، بہٕ چھُس اللہ تعالیٰ سُنٛد پیغمبر، بہٕ سوزُن رۄبن۔ ییٚمۍ فرعونن پیرامڈ بنوو، سُہ چھُ وُنہِ 5000 ؤرین۔ 25 لچھ کنہِ چھَس لجمژ، أکِس کنہِ چھُ کِلوٗ 25,000 کِلوٗ۔ سورُے دُنیا چھُ حٲران، یہِ تگہِ نہٕ اَسہِ، یہِ کٔمۍ چھُ بنوومُت؟ یہِ گوٚو فرعون۔ اللہ تعالیٰ فرمان سورہ یونسس منٛز، یُس مےٚ سۭتۍ اکڑ لاگیو نا، سُہ کرو بہٕ کرش۔ مےٚ سۭتۍ مہٕ لٲگِو اکڑ۔ کُنہِ جایہِ چھُو حاجت نیران، پتہٕ ؤنِو مےٚ درٛاو حاجت پننہِ جایہِ، مےٚ سۭتۍ لٲگِتھ اکڑ۔ بہٕ کوٚرنس تٲویٖزن ٹھیٖک، مےٚ سۭتۍ چھے اکڑ۔ مےٚ زول اسمن تہٕ مےٚ زاو فلٲنۍ، دیُتنم شُر، مٔتھۍ ترٛٲونم لال، مےٚ گوٚو مسلہٕ حل۔ یہِ اکڑ مہٕ کر مےٚ سۭتۍ۔ بہٕ چھُس واحد القہار۔ ژےٚ کتھ دِتُتھ میٲنۍ اختیارات بیر؟ ییٚلہِ فرعون پتہٕ ٲخرس سمندرس پھوٚٹ، وۄنۍ چھُ سرٹ سرٹ کران۔ کانٛہہ اوسُن سارنٕے ژولمُت۔ ییٚلہِ وۄنۍ بے بس گوٚو ٲخرس، فرماو، یا رسول اللہ، تُہۍ گٔژھِو تَمہِ وقتہٕ آسٕنۍ، ییٚمہِ وقتہٕ فرعون چھۄرٕ چھۄرٕ اوس کران سمندرس منٛز۔ ژےٚ چھِ حض پتہ یا رسول، تَمہِ ساتہٕ کیٛاہ موٚنگنم؟ دپان چھُنا سُہ بال ژٔلِتھ، شال ژٔلِتھ، یی کوٚر فرعون۔ ژٕ حض گوٚژھُکھ آسُن یا رسول اللہ، ییٚلہِ یہِ پھٹان پھٹان اوس، بیٚیہِ کِنۍ آسہِ ٲسس تہِ آب گوٚمُت، أمۍ دِژ فرعونن کرٛٮ۪کھ۔ آمنت بالذی آمن بہ بنو اسرائیل۔ عرش والے آقا، مےٚ مون وۄنۍ، مےٚ اوٚن وۄنۍ ایمان۔ بیٚیہِ تِمن، تس خۄدایس یس بنو اسرائیلو اوٚن ایمان۔ تمہِ وقتہٕ چھُ ونان۔ وا، فِکرِ چھُوا تران؟ رو فرمونس، الآن، وۄنۍ پیٚیہِ یاد۔ یہِ تہِ چھُ قرآن سورہ یونس۔ فرماوان چھُ رب، 3500 وُہُر چھُ فرماوان رسول اکرم۔ یِم مکی مشرک چھِ ونان، ہے، یہِ پیغمبر ہا چھُ اُمی، یہِ نہ چھُنہٕ عربہٕ نٮ۪بر درٛامتُے، أمِس کتہِ لٔج مصرٕچ پتہ؟ 3500 ؤری گٔے، یہِ چھُ اَسہِ مصرٕچ خبرٕ ونان، یہِ چھُ ونان ییٚلہِ فرعون پھوٚٹ، أمِس کتہِ گٔے خبر؟ یہِ کمیُک ثبوٗت چھُ؟ پلہِ چھُو پٮ۪وان کینٛہہ؟ چھُ نبوتُک ثبوٗت۔ فرمونس، یو، مےٚ ہا دیُتُے ژےٚ واریاہ مٲدان، قتل ہا کٔرِتھ، مگر وۄنۍ بوز مےٚ نِش، بہٕ کُس خدا چھُس۔ میون قونوٗن چھُ، ییٚلہِ انسان مرِ، ؤری کھنٛڈ گژھِ، أمِس بنہِ میٚژ۔ نہ روزن أڑجہِ، نہ روزن سۄ روے، أمِس گژھِ میٚژِ سۭتۍ میٚژ۔ یہِ گژھِ فان، تباہ و برباد۔ ؤریَسٕے منٛز مۄکلہِ یا دۄن ؤرین۔ مگر اے فرعون، بہٕ گوس سُہ، الیوم ننجیک ببدنک۔ مگر اے لعینہ، بہٕ چھُس سُہ واحد القہار، ژٕ تھاوَتھ یِتھَے پٲٹھۍ، تاکہ تمام دنیا لبہِ عبرت۔ وٕچھ سا، یُس مےٚ سۭتۍ بغاوت کرِ، تٔمۍ سُنٛد حال وُنہِ تہِ چھُ تِتھَے پٲٹھۍ۔ چھُو تران کینٛہہ فِکرِ؟ اَمہِ پتہٕ ییٚلہِ حضرت موسیٰ فرعونس نِش گوٚو، فرعونن ووٚنُس، گۄڈٕ ہا چھُنہٕ مےٚ باسان ژٕ گژھکھ پیغمبر آسُن۔ دوٚپُس، کیٛازِ؟ ژٕ چھُکھ جنٛدٕ مُتاے ہیوٗ، نعوذ باللہ۔ لوٗرا اَتھس کیٛاہ؟ نہ پَلو، نہ یِہوٚے۔ مےٚ نہ چھُنہٕ باسان پیغمبرس گوٚژھ آسُن توتہِ یِہوٚے کٔرۍ لٲگِتھ، چۄگہٕ لٲگِتھ، اَسہِ گژھِ یہِ بوٗٹھ، ژھوٗٹھ۔ اگر ژٕ خۄداے سُنٛد پیغمبر آسکھ، ژٕ آسکھ، نہ حض وٕچھ مےٚ کُن، سورہ زخرف۔ ہاونس نرِ، وٕچھ کٔرۍ کیٛاہ گٔے سۄنہٕ سۭتۍ، وٕچھ تاج کیٛاہ چھُ سۄنہٕ سُنٛد، وٕچھ تختہٕ کیٛاہ چھُ سۄنہٕ سُنٛد۔ بہٕ چھُس نہ تیٚلہِ خۄدایَس ٹوٹھ، مےٚ کیٛازِ سوٗزُن یوٗرۍ؟ فِکرِ چھُوا تران؟ اگر ژٕ پیغمبر چھُکھ ونان، فلولا القی علیہ اسورۃ، ژےٚ تہِ گژھی یِتھی کٔرۍ آسٕنۍ لٲگِتھ۔ یہِ ونان رب، اورٕ ووٚنمَس۔ گوٚو أمِس احمقس توٚر فِکرِ، سوٗٹ بوٗٹ لاگُن گوٚو، سۄن رَف لاگُن، یہِ کیٛاہ گوٚو؟ بہٕ چھُسو خۄدایس، مےٚ درٛاے مٔتِس نِش حاجت، مےٚ کھولٕے فلٲنۍ جایہِ کَٹھ، مےٚ زوے نیٚچوٗ، افسوٗس، گژھ سا تٔمۍ سٕے کوٚرمَکھ حوالہٕ۔ اَسہِ نہٕ، نہ زانو أسۍ مَچَن ایمان، نہ زانو أسۍ تٲویٖز پیٖر، نہ زانو أسۍ کانٛہہ قبرِ وول۔ مےٚ آیہِ اکھ دۄہ اکھ مستوٗرات اکھ، تۄہہِ یِیو اَسُن۔ صُبحٲے آیَم جُمعہ دۄہ۔ ہتہٕ حض مولوی صٲب، یہِ حض چھُ یِژھ یہِ تِم پٔرِتھ۔ وجہ کیٛاہ؟ ییٚمِس حض چھُ شُگر ڈاوُن۔ زٕ شُگرس تہٕ یِژھ کیٛاہ کٲم چھِ؟ شُگرس گوٚو دوا پھوٚلا کھیوٚن، یہِ گژھِ ڈاوُن۔ مگر میون یِژھ کیٛاہ کرِ اَتھ شُگرس؟ یِم چھِ لوٗکھ، یہِ آو مےٚ نِش۔ پروردگارا۔ دوٚپنَس، اچھا، چلو، بہٕ مانہٕ ژٕ چھُکھ پیغمبر، مگر کینٛہہ نِشٲنی ہاو مےٚ، تیٚلہِ چھُکھ ژٕ پیغمبر۔ دوٚپنَس، اچھا، ٹھیٖک چھُ، اگر ژٕ مانکھ۔ مےٚ ؤنۍ تو تُہۍ گۄڈٕ، فرعونس اوس سیکیورٹی، اتہِ اوس سیکریٹریٹ، اتہِ اوس فوج۔ مےٚ ؤنۍ تو، موسیٰ رضا کِتھ پٲٹھۍ ترٛوو اندر چپراسیو؟ تتھ ؤنۍ تو کانٛہہ۔ وٕچھ حض، اگر نیٚبرٕ کنہِ سیکریٹریٹس نِش آسہِ نفر، دَپہِ، مےٚ چھُ ؤزیٖرس سۭتۍ کتھ کرٕنۍ، تٔمِس ترٛاو نا۔ اگر موسیٰ آو، نعوذ باللہ، جنٛدٕ موت چھُ لوٗرا، یہِ کِتھ پٲٹھۍ ترٛووُکھ اندر؟ یہِ تہِ بچہِ سیکیورٹی منٛز۔ بوٗزِو کِتھ پٲٹھۍ۔ یہِ اوس نا فرعونٕے رٔچھمُت، یہِ اوس نا شہزادٕ، أمِس زانان سٲری، اَوَے ترٛووُکھ یہِ اندر۔ یہِ اوس نا فرعونٕے روٚچھمُت۔ أمِس ما رُکاوِ فوج؟ أمِس ٲسۍ پچھانان۔ مگر تِم تہِ آسہٕ وَنان، یہِ شہزادٕ، أمِس گوٚو سُہ تاج، تِم مالہٕ، سُہ سوٗٹ بوٗٹ۔ یہِ کیٛاہ؟ یہِ چھُ یِہوٚے لوٗرا ہٮ۪تھ۔ دَپان، ییٚلہِ تقوا چھُنا سَنان، پَتہٕ چھِنہٕ پَلو وَلو یِوان وٕچھنہٕ۔ پتہٕ گنڈن کانٛہہ چۄگہٕ دستار، عالمس تام پتہٕ تراون پوشہٕ مال تہٕ دِن نعرٕ۔ نہ، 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 یہِ زٲنۍ زیو نہٕ۔ وٕچھِو حض، ییٚلہِ موسیٰ سیوٚد سادٕ لورِ ہِنٛدِ دوٚپنَس، ہتا جنٛدٕ موتھٕے چھُ۔ جنٛدٕ موتھٕے اگر مولوی آسہِ، مگر واز گژھِ ترُن۔ ییٚمِس وٕچھِو تُہۍ لُکھ مالہٕ ترٛاوان، پتہٕ چھِ ترٛاوان تیٖژٕ مالہٕ، پتہٕ چھُنہٕ بُتھُے یِوان بوزنہٕ۔ پٮ۪ٹھٕ نعرٕ بٲزی۔ أتی زٲنۍ زیو، یہِ نہ چھَنہٕ خۄداے سٕنٛز کَتھ، یہِ چھِ شُغل۔ یہِ نہ چھَنہٕ خۄداے سٕنٛز کَتھ۔ اگر یہِ خۄداے سٕنٛز کَتھ آسہِ ہے، سارنٕے آسہِ ہے خاموش۔ سانہِ، تۄہہِ بوٗزوٕ آز تام نعرٕ بٲزی؟ تُہۍ چھِوا وٕچھان نعرٕ بٲزی؟ ہتہٕ حض سۄ نعرٕ بٲزی چھِ گژھان۔ پوش، وامال، ہُہ یہِ، چیلہٕ، چانٹہٕ پکان۔ مگر ییٚتہِ تھٲیِو حضرت رسول کریٖمس کُن نظر صلی اللہ علیہ وسلم۔ تِم ٲسۍ نہٕ جلوٗس ہٮ۪تھ پکان کینٛہہ۔ حضرت موسیٰ، اچھا وٕچھِو وۄنۍ تُہۍ، دوٚپُس، وۄنۍ کیٛاہ چھُ، ژٕ چھُکھا پیغمبر؟ اہن حض۔ کیٛاہ معجزہ ہا؟ حضرت موسیٰ ہن ترٛوو عصا، اتھ بنیو، کیٛاہ بنیو؟ اتھ بنیو سۄرُپھ۔ اسہِ کیٛاہ چھُ موضوع؟ جرأت، لالچ، بزدلی۔ علاج کُس؟ وۄنۍ دِمو بہٕ زٕ مثال۔ جرأتٕچ مثال بوٗزوا؟ حضرت موسیٰ علیہ السلام تُل یہِ عصا تہٕ اتھ بنیو سۄرُپھ۔ اچھا، فرعون، یِہوٚے گوٚوا پیغمبر آسُن؟ ژےٚ بنووتھم لورِ سۄرُپھ، یہِ گوٚو نہٕ پیغمبر۔ مےٚ نِش چھُ جادوٗگر، تِمن تہِ لورِ سۄرُپھ بناوُن۔ وۄنۍ کیٛاہ کرِ حضرت موسیٰ؟ یہِ چھُ قرآن۔ سورہ شعراء، سورہ قصص، سورہ نمل، سورہ اعراف، سورہ طٰہٰ، سورہ شعراء۔ پٔرِو۔ لورِ ہِنٛد ترٛٲو، اتھ بنیو سۄرُپھ۔ دَپان، یہِ نہ چھُنہٕ کانٛہہ کتھٕے سۄرُپھ بناوُن۔ دوٚپُس، تیٚلہِ کیٛاہ کرو؟ دوٚپُس، اگر ژٕ پٲغمبر چھُکھ، بہٕ تہِ انکھ جادوٗگر۔ بہٕ ہاوے ژےٚ برونٛٹھٕ کنہِ، تِمن تہِ تگہِ لورِ کیٛاہ حض؟ سۄرُپھ بناوُن۔ مگر ہنٛگتہٕ منٛگ پیوٚو فرعونس دہشت أمۍ سُنٛد دِلس منٛز پیوٚو۔ أمِس آو ژوٗر۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ مومنہٕ سٕنٛز دہشت ترٛاوان مُخٲلِف۔ ہنٛگتہٕ منٛگہٕ۔ فرعونس پیوٚو ہنگہٕ منگہٕ دٔہ۔ نیٚبرۍ کِنۍ تھٲو تٔمۍ ریکھ تھٔز، مگر أمۍ پیوٚو ہنگہٕ منگہٕ حضرت موسیٰ سُنٛد۔ یہِ چھُ اللہ تعالیٰ مدد کران۔ اوے فرمو رسول اکرمو، پانٛژھ چیٖز آے مےٚ تمام پیغمبر پٮ۪ٹھ دِنہٕ۔ تتھ منٛز آم اکھ چیٖز یہِ دِنہٕ، میون اوس پٮ۪وان ہنگہٕ منگہٕ دُشمنس ہٲبتھ، دہشت اوس پٮ۪وان۔ یُس عٲلمِ حق آسہِ نا، یکدم پیٚیو بدعتس دہشت۔ قۄدرتی دہشت پیٚیہِ تٔمِس۔ پتہٕ یی نہٕ برونٛٹھ کُن سُہ، یِہوٚے دہشت پیوٚو أمِس۔ دپان چھُ، وۄنۍ کیٛاہ کرٕ؟ وۄنۍ دوٚپنس زبٲنۍ سے، ہے، أمۍ پرُژھ یِمن پننٮ۪ن مُشیرن، ہے، وۄنۍ کیٛاہ کرو؟ دوٚپنکھ، ہے، کرٕ یارٕ کٲم۔ ژٕ روز محلہٕ پتہٕ محلہٕ سوزُکھ تہٕ تمام جاین کرِ حالہ، ییٚتہِ یُس جادوٗگر تہٕ پٔکِو برونٛٹھ۔ وبث في المدائن حاشرين۔ یُس گام، یُس شہر، انُکھ سُہ جادوٗگر۔ سُہ جادوٗگرا انوکھ، مگر مےٚ چھُ باسان خطرے، گٔژھۍ تن تاونس کینٛہہ فیل۔ مگر أمِس بیوقوٗفس ژٔج اکھ چیٖز غلطی، أمۍ دوٚپ، ہے، لُکھ تہِ کروکھ جمع۔ یہِ کٔر أمۍ پننِس پانس خجالت۔ حضرت موسیٰ ہن ووٚننس، دوٚپنس، ہے، لُکھ کروکھ جمع۔ دوٚپنس، کمہِ دۄہ؟ دوٚپنس، عیٖد چھےٚ بُتھِ، یوم الزینہ، سورہ طٰہٰ۔ ہے، عیٖد چھےٚ بُتھِ، سٲری واتن مصر، جادوٗگر تہِ واتن، ژٕ تہِ کر کٲم، یِم تہِ کرن کٲم۔ لُکن ترِ پانے فِکرِ اصل۔ مےٚ کیٛاہ چھُ وَنُن؟ لالٕچ تہٕ یہِ چھِ توحیٖدس برکت۔ أمۍ حض کوٚر اعلان، ییٚتہِ یُس شہر چھُ، عیٖذ دۄہ وٲتِو، وٲتِو، وٲتِو کوٚت؟ دارالحکومت۔ وۄنۍ آے جادوٗگر۔ جادوٗگرن چھِنہٕ تاونس پتہ اَسہِ کیٛاہ چھُ کرُن۔ تِمن چھِ پتہ اَسہِ چھِ کھیل ہاوُن۔ مگر تِمن چھنہٕ پتہ اَسہِ حض چھُ أکِس پیغمبرس سۭتۍ مُقابلہٕ۔ بوٗزوا؟ تِمو دِتۍ نعرٕ، زندہ باد، بادشاہ سلامت۔ پگاہ چھُ مُقابلہٕ۔ یِم سمکھے کالہٕ فرعونس۔ دوٚپُکھ، ہے، أسۍ کیٛازِ أنِتھ ژےٚ ناد دِتھ؟ دوٚپنَس، ہے، یہِ پیغمبر موسیٰ چھُ، یہِ ہسا چھُ وَنان، خۄدا تہٕ بہٕ چھُس بٲطِل، تہٕ بیٚیہِ یِمن معبوٗدن أسۍ منٛگان چھِ، تِم تہِ چھِ بٲطِل۔ تُہۍ کٔرِوا سٲنِس آبائی دیٖنس مدد؟ اے بٲجۍ گرو۔ دوٚپُکھ، ہے، أسۍ کرو مدد۔ گوٚو، وۄنۍ کَرِ اَتہِ زٕ چیٖز۔ اکھ چھُ آبٲیی دیٖنس مدد کرُن، بیٚیہِ چھُ کرُن کٲم، حضرت موسیٰ چھُنہٕ ثٲبت کٔرِتھ، یہِ ہسا چھُ کیٛاہ؟ جادوٗگر۔ یِم زٕ چیٖز۔ یہِ آسہِ تۄہہِ بوٗزمُت، مگر یِتھ پٲٹھۍ بوٗزِو نہٕ۔ مگر قرآنِ مجیٖد چھُ ژوٗر رٹان۔ یِم حض سمکھے کالہٕ فرعونس، یِم جٲدۍ گر۔ یِمن چھُ پتہ، اَسہِ چھُ پگاہ رزٕ کھیلا ہاوٕنۍ، معاملہٕ گژھِ ختم۔ مگر یِمن چھنہٕ پتہ، اَسہِ کتھ چھُ تاونس لگُن۔ یہِ حض چھنہٕ انسانس فکرِ تران۔ یہِ چھُ آسان سانہِ خٲطرٕ نصیحت۔ یِم گٔے فرعونس، إن لنا لأجرا إن كنا نحن الغالبين۔ فرعون بادشاہ، اَسہِ حض گوٚژھ کینٛہہ پونٛسہٕ آسُن کھیلہِ پٮ۪ٹھ۔ ہتا، تۄہہِ چھو پتہ اَسہِ کھیل ہاوُن۔ پونٛسہٕ دِ۔ تُہۍ ہے آبٲیی دیٖنس مدد کرنہِ، پونٛسہٕ کتھ چھِو ژھانٛڈان؟ تۄہہِ چھو پتہ فرعونن کیٛاہ ووٚن نا؟ تۄہہِ گژھیو تعجب۔ فرعونس ہسا رۄپیَن ہٕنٛز کٔمی۔ ؤنِو حض۔ دَپیس، تۄہہِ گوٚو 1-1 لچھ رۄپیہِ۔ یِم گژھن خۄش۔ دوٚپُکھ، تۄہہِ گٔے 10-10 لچھ رۄپیہِ، یِم گژھن خۄش۔ دوٚپُن، تۄہہِ چھو پتہ فرعونن کیٛاہ ووٚن نا؟ یوٗت اوس فرعونس دہشت پیوٚمُت۔ نعم، إنكم لمن المقربين۔ ہتا ؤژھ وا گٹہٕ، پونٛسہٕ چھِ ژھانان، تُہۍ یا بناوو منسٹر۔ ہے کھیلہِ وٲلۍ، رزِ وٲلۍ، یُتھ اوس دہشت فرعونس۔ گوٚو، امہِ منٛز درٛاو توحیٖدُک چھُ برکت۔ یہِ چھُنہٕ کانٛہہ ژھاوجہِ رچھان آسہِ، أمِس آسہِ یہِ توحیٖد۔ أمِس گژھِ ہنٛگہٕ تہٕ منٛگہٕ۔ چھُ وُچھمُت اَسہِ۔ کیٛاہ چھُ آیت؟ نعم، انکم لمن المقربین۔ گوٚوا اگر یہِ لاش پونٛسہٕ، تُہۍ ہا ژانو پارلیمنٹس منٛز، تُہۍ بناوو وزیٖر۔ أمِس کیٛاہ ضروٗرت پیوٚو وَنُن؟ پونٛسَے دیٖزِ۔ بہرحال، مےٚ چھُ وۄنۍ تۄہہِ وَنُن پنٕنۍ کَتھ۔ لوٚگ ہسا مُقابلہٕ۔ وۄنۍ لوٚگ۔ یِم ہسا چھِ وۄنۍ روزٕ رزٕ تُلان، لورِ تُلان، ہُہ تُلان، یہِ تُلان۔ سورُے آمُت چھُ عالم ژٔژِتھ۔ یِم چھِ وٕچھان۔ رۄب آسہِ ہے نا پانہٕ یہِ نظارٕ وٕچھان۔ تی حض؟ اَسہِ ما وُچھ؟ اَسہِ کٔمۍ ہوو؟ رۄبن۔ دوٚپُکھ، مۄکلیوا کیٛاہ طریٖقہٕ؟ حضرت موسیٰ ہن کوٚر شروٗع، یا رسول، یا حضرت موسیٰ، کر حض وۄنۍ شروٗع۔ یُتھُے أمۍ ترٛوو یہِ عصا، یُس یہِ یپٲرۍ چھُ بیٛاکھ اللہ تعالیٰ فرماوان، یخیل الیہم بسحرہم انہا تسعیٰ۔ یا رسول اللہ، یہِ نہ ژےٚ گژھی راے، تِمن رزن کیٛاہ بنے سۄرپھ؟ سۄرپھ بنے نہٕ، تِم آسہٕ رزے۔ یہِ آو لُکن دھوکہٕ بوزنہٕ۔ یا کیٛازِ نہٕ حض؟ لا یفلح الساحر حیث اتی۔ جادوگرس دِمہٕ نہٕ بہٕ کامیاب گژھنہٕ ہرگز۔ سُہ ییٖتن کم تہِ پاس۔ چھُ بوز مزٕ لگان بوزنس۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ ترٛوو، أمۍ حض کوٚر یہِ مسلے ختم۔ یپٲرۍ موسیٰ سُنٛد عصا گوٚو، تپٲرۍ یۄس سۄرُپھ ٲس، اَتھ بنے رز۔ یپٲرۍ لوٗر ٲس، یِم چھِ جادوگر وٕچھان۔ خجالت گٔے فرعونس۔ أمۍ اوس پنُن اوٚنمُت سورُے ناد دِتھ، یہِ کوٚر اللہ تعالیٰ ہن پننہِ پانس ذلیل۔ لُکو منٛز اوس شور، ہے، یہِ کیٛاہ یار؟ وٕچھ حٲکمس کۭتیاہ بُتھ چھِ آسان۔ یہِ بوٗزِو۔ یہِ حض ووٚتھ تختہٕ پٮ۪ٹھ تھوٚد۔ یِمن جادوگرن ووٚنُن، "ان ھذا لکبیرکم"۔ جادوگرو، یہِ چھُ تُہُنٛد اُستاد۔ علمکم السحر، أمی ہیٚچھنٲونو تُہۍ جود۔ لتخرجوا منہا اہلہا، تۄہہِ کٔروٕ راتھ کیُتھ سٲزش، موسیٰ دوٚپ تۄہہِ، مےٚ نِیِو تختہٕ کٔڑِتھ۔ ہتا چٲنِس تختس کٔمۍ سۭتۍ چھےٚ نظر؟ أمِس پیوٚو کتھ؟ وہم مےٚ گژھِ نہٕ حکوٗمت کھیٚنۍ۔ یِمے لفظ چھِ قرآنٕکۍ۔ لتخرجوا منہا، یعنی مےٚ گژھِ نہٕ مصر منٛزے ژھٕنٕنۍ کٔڑِتھ۔ أمۍ ییٚلہِ لوگ شور، لُکن ما بیٚہہِ؟ تۄہہِ چھُوا واز تران فِکرِ؟ لُکن ما بیٚہہِ؟ دوٚپُکھ، "اے، بامبرِ مہ، یہِ چھُ موسیٰ، یہِ چھُ یِمن اُستاد۔ یِمو کٔر سٲزش۔ یِم ژھٕنن مےٚ سۭتۍ تختہٕ پٮ۪ٹھ بۄن وٲلِتھ۔" ہتا ؤژھ یا گٹہٕ۔ ژےٚ یے أنۍتھکھ جادوگر۔ ژےٚ یے أنۍتھکھ لُکھ نادِتن۔ کۄس ذلالت گٔیی؟ وۄنۍ وٕچھ ٲخری طاقت، یُس سیٲسی طاقت چھِ ہر کٲنٛسہِ۔ أمۍ حض دِژ یِمن جادوگرن، اتھ کیٛاہ چھِ ونان، دھمکی۔ دوٚپُس، اچھا، آمنتم قبل ان آذن لکم، تۄہہِ کیٛاہ اوٚنوٕ ایمان میانہِ اجازتہٕ ورٲے؟ گوٚو ایمانس اوس کیٛاہ اَنُن؟ پتہٕ دِژنکھ دھمکی۔ لأقطعن أيديكم وأرجلكم من خلاف۔ نرِ زنٛگہٕ ژٹووٕ، پتہٕ ترٛاوو کُلٮ۪ن تۄڈِ۔ یہِ کمن ووٚنُن؟ جادوگر چھِ آمٕتۍ دیٖنِ آبٲیی بچاونہٕ خٲطرٕ۔ مگر کتہِ، کمہِ ساتہٕ ووٚنُن؟ یا رسول اللہ، یۄس حض بہٕ تدبیٖر کرنا، سۄ گژھِ نہٕ فیل۔ کِتھ حض پٲٹھۍ؟ وٕچھ مےٚ کیٛاہ کوٚر۔ وَأُلْقِيَ السَّحَرَةُ سَاجِدِينَ۔ تمام جادوگرو کوٚر رۄبس سجدٕ، منٛز مگ مٲدانس۔ لُکو دوٚپ، ہے، اسہِ ہے جادوگر أنۍمٕتۍ بُلٲوِتھ، تِم کرن سٲنِس دیٖنس۔ یِمو ہے سجدٕ کوٚر، یِمو ہے ایمان اوٚن، یِم گٔے سٲنۍ جادوگر۔ یہِ اَپُز یورٕ اَتہِ کران تہٕ کران کیٛاہ چھُ؟ ذلیل کُس گوٚو؟ پانے کوٚرُن پنُن پان ذلیل۔ وۄنۍ مےٚ کیٛاہ چھُ تۄہہِ وَنُن؟ لالٕچ تہٕ بُزدِلی۔ یِمے زٕ، بہٕ ووتُس بہٕ پننِس موضوعس پٮ۪ٹھ۔ ییٚلہِ فرعونن یِمن دھمکی دِژ، نرِ زنٛگہٕ ژٹووٕ، پتہٕ دِمو پھٲسۍ، پتہٕ ترٛاوو کھٔزٕر کُلٮ۪ن، یِمو اوس سجدٕ کوٚرمُت۔ وٕچھ یِمو کیٛاہ ووٚنُس یورٕ۔ یِم جودوگار أنٛدۍ پٔکۍ کٔمۍ ٲسۍ یِم؟ اقض ما انت قاض۔ اے فرعون لعینہ، یِمو جلوٕ، ژےٚ کیٛاہ چھُے کرُن؟ بوٚڑ بوٚڑ یہِ نِکھ ژٕ جان، ژٕ چھُے رٹھ بہٕ حٲضِر۔ ٲخٕر اَسہِ چھُنا رۄبَس نِش گژھنُے، وٕنۍ گژھو۔ وٕنۍ؟ یہِ جُرأت کٔمۍ کٔر تٔمۍ پٲدٕ؟ یِتھِس بٔڑِس بلایہِ وَنُن؟ درٛاوا اَمہِ منٛز جُرأت؟ وٕچھ وۄنۍ لالٕچ۔ اکھ گٲنٛٹہٕ برونٛٹھ کیٛاہ ٲسۍ یِم وَنان فرعونس؟ کیٛاہ ٲسۍ منٛگان؟ وۄنۍ روٗزا یِمن لالٕچ؟ یِم ٲسۍ وَنان، "ایو لعینہ"، یِمے ٲسۍ اکھ گٲنٛٹہٕ برونٛٹھ وَنان، اَسہِ حض گوٚژھ، یِمے چھِ وَنان اکھ گٲنٛٹہٕ گٔژھِتھ، اقض ما انت قاض، یہِ خۄش کٔرِتھ تہِ کر، اَسہِ اوٚنُے رۄبَس ایمان، یہِ لالٕچ تہِ مۄکلے۔ یِہوٚے گوٚو توحیٖد، لالٕچ تہِ مۄکلے، بُزدِلی تہِ مۄکلے، تہٕ حکمت۔ یِہوٚے اوس خطبہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ ربنا تقبل منا إنك أنت السميع العليم۔